تی کوٚرُکھ فلسطیٖن کِس مسلس۔ ریپرس منٛز ووٚلُکھ، تہٕ أسۍ کرو فلسطیٖنس حمایت، أسۍ چھِ تتھ مذمت کران۔ کیازِ؟ کیٛاہ دٔلیٖل؟ یِمن طرفہٕ دٔلیٖل کیٛاہ گٔے؟ یُتھ نہٕ پگاہ یِمن تہِ کرن تی۔ نمازِ جمعہ چھُنہٕ ثوابو خٲطرٕ، یہِ غلط فہمی کٔرۍتو خۄداے سٕنٛدِ پاسہٕ۔ اگر تُہۍ شیعہ چھِو، اگر تۄہہِ پتہ تشیع چھُو، تۄہہِ گژھیو یِمن چیٖزن ہٕنٛز تہِ پتہ آسٕنۍ۔ جمعہ چھُ اعتراض، مذہب تشیعس منٛز چھُ جمعہ اعتراض۔ یہِ چھُ ممبر رسول خدا، یہِ چھُ ممبر امیر المومنین، یہِ چھُ سُہ ممبر ییٚمہِ کہِ وجہ سۭتۍ پیغمبرس اذیت تہٕ آزار آیہِ دِنہٕ۔ یہِ چھُ سُہ ممبر ییٚمہِ کہِ وجہ سۭتۍ امیر المومنینس سرس شکاف گوٚو۔ اگر نہٕ یہِ ممبر تِتھ کٔنۍ استعمال کرِ ہا نا، مجبوٗری ٲس نہٕ کٕہٕنۍ مارِ ہَس۔ سُہ کوٚت ممبرس؟ ممبرُک حق ووٚنُن، ووٚننَکھ، تُہۍ چھِو غلط، تُہۍ چھِو ٹھیٖک، تُہۍ چھِو یہِ کٲم کران غلط، یہِ کٲم پزِ نہٕ یِتھ کٔنۍ کرٕنۍ۔ ممبرُک وظیفہٕ چھُنہ یی۔ اگر أسۍ ایام فاطمیہ مناوو، ایام فاطمیہس منٛز کیٛاہ چھُ اَسہِ وَنُن؟ بٔج دٔدۍ سٲنۍ مٲرٕکھ، تُہۍ ؤدِو تٔمِس تہٕ تُہۍ نِمو أسۍ ٹرالی منٛز کوٚت؟ جنتس۔ سۄ کیٛازِ مٲرٕکھ؟ نہ، توکُن گٔژھۍزیو نہٕ کِہیٖنۍ۔ یہِ ایام فاطمیہ کَتھ لوٚگ؟ اگر ژےٚ کٲنٛسہِ ہُنٛد وَنُن چھُے، توتہِ وَنُکھ دٔلیٖل چھےٚ کیٛاہ؟ فلسطیٖنَس منٛز حظ مٲرِکھ 20,000 لُکھ۔ گوٚو وَنُکھ کیٛازِ مٲرِکھ؟ یِمَن کیٛاہ خطا چھُ؟ نہ، أسۍ دِمو نہرٕ زٕ، تُہۍ دیٖزیو جواب اورٕ۔ گوٚو نہرٕ کیٛازِ چھُکھ دِوان؟ چھُنہ اِنسان، بہٕ چھُس کَتھ کَران، أتھۍ منٛز کَرٕ بہٕ بدل کانٛہہ کَتھ۔ تُہۍ سوٗنٛچِو نا ییٚمِس کیٛاہ گوٚو؟ یہِ کیٛاہ تام اوس وَنان، یہِ کیٛاہ دٔلیٖلہ کیٛاہ؟ یا کَرو أسۍ دٔہمہِ شَبہٕ، عاشوٗرٕ کہِ شَبہٕ وَنو بہٕ تۄہہِ، مثلاً آز چھُ سُہ شَب یۄس بے تٲبی، بیزٲری، پَگاہ اوس نہٕ یِم، یا روزِ عاشوٗرا وَنو بہٕ تۄہہِ، آز چھُ سُہ دۄہ اِمام حُسین آو مارنہٕ، صلی اللہ علیک یا ابا عبداللہ، ؤتھِو تہٕ تۄہہِ کیٛاہ باسیو پننہِ جایہِ؟ یہِ کیٛاہ، یِم ژھُنُے ؤنِتھ کیٛاہ تام، أمۍ ووٚٹ یہِ سورُے۔ اَسہِ نے وُنہِ کوٚرُے نہٕ کانٛہہ، رِیَکٹٕے کوٚر نہٕ اَسہِ وُنہِ۔ اَسہِ چھِ اَتھ پٮ۪ٹھ دٔگۍ دِنۍ، اَسہِ چھُ اَتھ پٮ۪ٹھ وَدُن، أمۍ نے دیُت نہٕ کِہیٖنۍ۔ یہِ عجیٖب غریٖب پٲٹھۍ ووٚن۔ تی کوٚرُکھ فلسطیٖن کِس مسلس۔ ریپرس منٛز ووٚلُکھ، تہٕ أسۍ کرو فلسطیٖنس حمایت، أسۍ چھِ تتھ مذمت کران۔ کیٛازِ؟ کیٛاہ دٔلیٖل؟ یِمن طرفہٕ دٔلیٖل کیٛاہ گٔے؟ یُتھ نہٕ پگاہ یِمن تہِ کرن تی۔ بہٕ دِمو نہرٕ، تُہۍ دیٖزیو جواب۔ دوٚپ، نہرٕ دِنہٕ چانہِ نہرٕ دِنہٕ سۭتۍ کیٛاہ گژھِ؟ دِتہٕ یا مہ دِتہٕ، ہِشی کتھا چھِ۔ گۄڈٕ تارُکھ فِکرِ گژھان کیٛاہ چھُ۔ مُسلمانن ہُنٛد آیندٕ، مُسلمانن ہُنٛد حال، یہِ چھُ یِوان مارنہٕ وٕنکیٚس کتہِ؟ غزہس منٛز۔ زِندَے زِندَے چھِ شُرٮ۪ن زالان۔ کیٛازِ؟ یہِ خطا کیٛاہ چھُ؟ ریفیوجی کیمپ، ریفیوجی کیمپ کتھ چھِ ونان؟ پناہ گاہ۔ ییٚلہِ انسان ژلان چھُ کُنہِ جایہِ، جنگ گژھِ، سہلاب یی، زلزل گژھِ، مکان گژھن خراب، جاے مۄکلہِ، پتہٕ چھِ یِمن دِوان پناہ گاہ، گٔژھِو سا کُنہِ پناہ گاہس منٛز، اتہِ بِہِو۔ یہِ پناہ گاہ چھُ آسان سیف۔ تُہۍ اگر یِمن خبرٕ بوزان ٲسِو، یِمن پناہ گاہن پٮ۪ٹھ چھُ وٕنکیٚس بمبارڈمنٹ گژھان۔ خطا کیٛاہ چھُ؟ حماس ما مۄکلیو؟ سُہ چھُنہ وُنہِ تٔتی۔ آز ہیٚتہِ نہٕ وۄنۍ 3 رٮ۪تھ گژھٕنۍ۔ سۄ ٹیررسٹ جماعت چھِ تٔتی، تِم چھِ پکان، کار پنُن کران، مران کمن چھِ؟ زنانن، بچن، بُزرگن۔ خب، یہِ ؤنِو یِمن دٔلیٖل کیٛاہ چھِ؟ شہید باقر صدر رضوان اللہ تعالیٰ علیہ فرمان، مےٚ چھِ بٔڑ اکھ کٲم کٔرمٕژ۔ میانیو بجو کامیو منٛز چھِ، مےٚ چھِ پننٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز نفرت ترٲومٕژ اسرٲیلٕچ۔ مےٚ چھُ تیوٗت یِمن ووٚنمُت تِہُنٛد، لۄکٕٹۍ شُرۍ چھِم، مگر یِہنٛدٮ۪ن دِلن منٛز چھِ مےٚ، ژھٔری چھِم نہٕ نہرٕ دیٛانٲومٕتۍ، مےٚ چھُ یِمن ووٚنمُت اسرٲیل کیٛاہ چھُ کران، یِہنٛدٮ۪ن دِلن منٛز چھِ نفرت تِہنٛز۔ کم سے کم چھُنہ یی ظٲلمس خلاف گژھِ نفرت گژھٕنۍ۔ وۄنۍ ییٚلہِ تِتھ کٔنۍ آو وننہٕ، انسان چھُ تشخیٖصٕے دِوان، یہِ چھا ظٲلم کِنہٕ یہِ چھُ پانے مظلوٗم۔ اگر نہٕ حماس اوترٕ حملہٕ کرِ ہا، 20,000 لُکھ ما مرہن، وۄنۍ کُس بنیو ظٲلم؟ نمازِ جمعہ، نمازِ جمعہ، نمازِ جمعہ چھُنہٕ ثوابو خٲطرٕ، یہِ غلط فہمی کٔرۍتو خۄداے سٕنٛدِ پاسہٕ۔ اگر تُہۍ شیعہ چھِو، اگر تۄہہِ پتہ تشیع چھُو، تۄہہِ گژھیو یِمن چیٖزن ہٕنٛز تہِ پتہ آسٕنۍ۔ جمعہ چھُ اعتراض، مذہب تشیعس منٛز چھُ جمعہ اعتراض موجودٕ حالت۔ اعتراض چھُ یا یِتھ کٔنۍ وَنہٕ بہٕ، یہِ مےٚ وٕنکیٚس معرفت دیٖن چھُ، بہٕ چھُس نہٕ سُہ زانان کٲمِل کینٛہہ۔ بہٕ چھُس نہٕ یژھان رُکُن کینٛہہ۔ بہٕ چھُس جُمعہس گژھان، گۄڈٕنیُک خطبہٕ کیٛاہ چھُ مےٚ آسان؟ دیٖن شنٲسی پٮ۪ٹھ۔ یعنی میانہِ دیٖنٕچ معرفت چھِ دۄہ کھۄتہٕ دۄہ گژھان ژٔر۔ مےٚ چھِ نوٚو نوٚو چیٖز یِوان دِنہٕ۔ مےٚ چھِ نَیہِ طریٖقہٕ یِوان تربیت کرنہٕ۔ مےٚ یہِ پٔتمہِ جُمعہ ووٚن، تَمہِ کھۄتہٕ زیادٕ چھُم آز، تَمہِ کھۄتہٕ تھوٚد چھُم یِوان وَننہٕ۔ بہٕ چھُس نٮ۪مازِ جُمعہس منٛز بعنوانِ اکھ سٹوٗڈنٹ یِوان، یُس مےٚ دیٖن، نہ یِن کہِ زٕ رکعت پر تہٕ اَتھ چھُے لچھ ثواب تہٕ اکھ رکعت پر تہٕ اَتھ چھُے نہٕ کِہیٖنۍ، جُمعہ پر تہٕ اَتھ چھُے نہٕ، یہِ دٔنٛدٕر نہٕ کینٛہہ۔ سُہ دیٖن یُس میون دُنیا سوارِ، سُہ دیٖن یُس میون ٲخرت آباد کرِ، یُس مےٚ بہتریٖن اِنسان یَتھ دُنیاہَس منٛز بَنہِ، سُہ دیٖن چھُ یِوان جُمعہَس منٛز وَننہٕ۔ دوٚیِم خطبہٕ چھُ سیاست۔ یہِ پٔرۍزیو تُہۍ، میون بوٗزیو نہٕ کینٛہہ، گٔژھۍزیو پٔرۍزیو۔ سیاست، دُنیہٕچ سیاست کیٛاہ چھِ؟ دُشمن کیٛاہ چھُ کران مُسلمانن مُتعلق وٕنکیٚس؟ سٲزش چھِ، پلان کیٛاہ چھُس؟ أسۍ کَتہِ چھِ؟ أسۍ کِتھ کٔنۍ ہٮ۪کو یِمو چیٖزو منٛز نٮ۪بر نیٖرِتھ؟ وۄنۍ دوٚیمِس خطبس منٛز تہِ فضیلت آیہِ پرنہٕ، وۄنۍ دوٚیمِس خطبس منٛز تہِ اعلان آو کرنہٕ، وۄنۍ دوٚیمِس خطبس منٛز تہِ مردن فاتحہ آو پرنہٕ۔ وۄنۍ کُس ژھانٛڈِ اَتہِ؟ وۄنۍ کٔمِس وَنو، بیا ژٕ آیوکھ جُمعہ، بہٕ وَنَے آز کیٛاہ دٔلیٖل؟ سٲنِتھ۔ ییٚلہِ نہٕ اَسہِ یِم انسٹیٹیوشن، نہ ممبر، نہ محراب، نہ یِم، خوب حضرت زہرا سٕنٛز استقامت کَتہِ یی اَتھِ؟ سۄ ریزسٹنس کَتہِ یی اَتھِ؟ جناب زہرا سُنٛد سُہ اختلاف کَتہِ یی اَتھِ؟ اوس تَتنَس گٔے مجبوٗری کیٛاہ چھِ سڑکن پٮ۪ٹھ نیرُن؟ تُہۍ اگر یِمے انسٹیٹیوشن ٹھیٖک بنٲیِو، یِمن اوس نہٕ سڑکن پٮ۪ٹھ نیرُن۔ أسۍ چھِ سٲری مومِن، أسۍ چھِ سٲری مُتقی، أسۍ چھِ سٲری پرہیزگار۔ اَسہِ آو اکھ مُشکِل، یِم معصوٗم بچہِ یِمن زِندٕ زالان آزٕ چھِ، یِم قبرن منٛز ترٛٲیِکھ، تِم ٲسۍ فریاد دِوان، أسۍ چھِ زِندَے، أسۍ چھِ زِندَے، اَسہِ مہٕ کٔرِو دفن کِہیٖنۍ۔ تِم ٲسۍ دَپان، اَسہِ چھِ پتہ تُہۍ چھِو زِندَے، اَمے ترٛاوو پٮ۪ٹھٕ میٚژ۔ ناموٗس آو تارٕ تارٕ کرنہٕ، لوٗٹ مار آو تُلنہٕ۔ تِم بے دیٖن، یِم سانہِ حسابہٕ جہنمس چھِ، تِم چھِ پنُن فرض نکھٕ والان۔ بٹوار، آتھوار، بٹوار، آتھوار، پرٛٮ۪تھ ہفتہٕ چھُ آسان۔ تِہِنٛدۍ سوشل میٖڈیا ہینڈل چھِ بٔرۍ بٔرۍ آسان۔ تِم چھِ کَتھ کران۔ کیٛازِ تِم چھِ دَپان، أسۍ چھِ اِنسان، اَسہِ چھُ فرض، أسۍ ہٮ۪کو نہٕ ژھۄپہٕ کٔرِتھ بِہِتھ۔ یِم بَجہِ بَجہِ علمہٕ تُلان چھِ، بَڑٮ۪ن بَڑٮ۪ن ذوالجناحن تھپھ کران چھِ۔ تِمو کوٚر تشیع یِتھ کٔنۍ، وۄنۍ بنٲیِکھ مزار، وۄنۍ بنٲیِکھ مزار۔ تَتہِ چھِ پران، قوالی چھِ پران، مثلاً حضرت سکینہ سُنٛد مزار۔ أسۍ ییٚلہِ جناب سکینہ سُنٛد ناو چھِ ہٮ۪وان، أسۍ کیٛاہ چھِ پران؟ أسۍ چھِ مرثی پران۔ چوٗنٛکہِ اکھ رٮ۪وایتہِ مُطٲبِق ٲس امام حسینس اکھ لۄکٕٹ کوٗر، یۄس لۄکچارس منٛز ییٚمہِ دُنیا گٔے۔ أسۍ ییٚلہِ تہِ یِمن ذاتِ مُقدسن ہُنٛد ذِکر چھِ کران، اَسہِ چھُ دِل دَزان۔ وۄنۍ بناوو أسۍ ییٚتہِ شبیہ تٔمۍ سٕنٛدِ مزارُک۔ پتہٕ کیٛاہ کرو أسۍ اَتہِ؟ اَتہِ کیٛاہ چھُ کرُن؟ تُہۍ کٔرِو اَتہِ مجلس، پٔرِو، مرثی پٔرِو، زیارت کٔرِو، بیٚیہِ کیٛاہ کٔرِو؟ کِنہٕ زنان یِنو اَکہِ طرفہٕ پانہٕ آسہِ دستار لٲگِتھ، عبا قبا چھِ تِم آسان نریو کِنۍ تٔلۍ کِنۍ اَژان، پتہٕ آسان تِم نعرٕ دِوان، یا سکینہ، یا عباس۔ زنان تہٕ مرد آسہِ کُنُے، ناو تھاوان، یہِ ہسا گوٚو امام حسین علیہ السلام نہِ کورِ ہُنٛد مزار۔ یہِ تشیع تہٕ حضرت زہرا سٕنٛدِس تشیعس چھِ آسمان و زمین فرق۔ یہِ چھُ سُہ تشیع یُس پرٛٮ۪تھ کٲنٛسہِ لگہِ۔ ییٚتنَس اکھ یوٗتاہ بے غٲرت گژھِ، تٔمِس تَرِ نہٕ فِکرے۔ اگر وۄنۍ مےٚ شبیہ بنوو، نسبت دِژمَس کَتھ مزارِ حضرت سکینہ، وۄنۍ تھاوٕ بہٕ توتہِ احترام جناب امام حسین علیہ السلام۔ توتہِ تھاو احترام اَمیُک کہِ اگر وۄنۍ أسۍ ییٚتنَس کھڑا کوٚر، یہِ چھُنہٕ تٔمۍ سُنٛد مزار، شبیہ بنوو۔ مگر بنان چھُ سُہ ما یی کُنہِ دۄہ سان یِمن عزادارن تہِ نظر دِنہِ، ییٚتنَس کَرٕ بہٕ یہِ کٲم۔ چونکہ غیرتٕے نیوٗ، دیٖنُک غٲرتٕے مۄکلیو۔ ییٚمہِ ساتہٕ غیرتِ دینی گوٚو، وۄنۍ مٲرۍتن 20,000، وۄنۍ مٲرۍتن 30,000، وۄنۍ مٲرۍتن 40,000، کٲنٛسہِ چھَنہٕ فرقہ ورقہ پٮ۪وان کینٛہہ۔ نہ حظ، وۄنۍ اگر أسۍ وَنو، وۄنۍ ہن نہ حظ رٔٹِتھ نِن نہ، ہُہ کَرن نہ، پَتہٕ کَتھ چھے ژےٚ استقامت کَرٕنۍ؟ کَتھ پٮ۪ٹھ چھے ژےٚ استقامت؟ گوٚو سُہ ژےٚ دی نَے اَکی لَٹہِ موقعہٕ، گوٚو وَن۔ پَتہٕ تھاونے بنٛد، گژھ بیٚیہِ گَرِ۔ یَتھ ممبرَس پٮ۪ٹھ نہٕ حق کَتھ یہِ وَنٕنۍ آسہِ، تَتھ ممبرَس کیٛاہ چھُ کَرُن؟ تَتھ کیٛاہ چھُ کَرُن؟ تَتھ ممبرَس چھُ تیٚلہِ اِنسان احترام کَران، ییٚلہِ اَتنَس امیر المومنین علیہ الصلوۃ والسلام سُنٛد سۄ قول یِن، یُس تہٕ ظٲلمَن تہٕ اَتھ نظامَس خلاف یِم ٲسۍ، تِمَن خلاف فرماوان اوس۔ اگر نہٕ یہِ وَننہٕ، یہِ چھُے کَتھا۔ امام سجاد علیہ السلام فرماوان، یزید، مےٚ چھا اجازت اَتھ لٔکرِ ہٕنٛدِس، اَتھ ممبر چھُس نہٕ وَنان، تھزرس کھسنس، چوٗنٛکہِ سُہ اوس نہٕ ممبر حقیٖقتاً کینٛہہ، سُہ اوس تھزرٕ اکھ بنوومُت یِتھ کٔنۍ۔ گوٚو یتھ ممبرس پٮ۪ٹھ نہٕ حق یی وننہٕ، سُہ ممبر چھُ لٔکرِ ہُنٛد، نہ چھُ تتھ احترام کانٛہہ، نہ چھُ تتھ ویلیو۔ تہٕ یُس ممبرس پٮ۪ٹھ کھٔسِتھ حق ونہِ نہٕ، سُہ تہِ چھُنہٕ حق ادا کران کِہیٖنۍ۔ آ، حکمت عملی چھےٚ، سُہ چھُ پننہِ جایہِ، مگر ژھۄپہٕ کرٕنۍ چھنہٕ صحیح کینٛہہ۔ ییٚلہِ أسۍ یِمن چیٖزن پٮ۪ٹھ ژھۄپہٕ کرو، باقین چیٖزن پٮ۪ٹھ گژھِ پانے۔